چلے کلان تہ چلان مگر شین چھ ون پیوان پرس اس چلے کلانس مز شین پیمت بیس پرس ونکینس رنٹ سہ پھیران آسان یتھ شینس مز مگر یہ چھنہ رنٹ سہ تہ نہ شین کن پرس وچے مے رنٹس اخ نوان بڈس اکس بسے دیس تمس رنٹ سہ پت پت مگر مے چھ سمجھی ون آ چھ رنٹ سہ یوان یتھ گامس مے باسا بنیر ہا پر نہ بروٹ کن بوچے اور ماس کا انسان ونسان بکڑے تم سہ کتھا باتا دپک یتھ کیا چھ شین پیوان یہس شینو پیتو پیتو مامو یتو یتو بات کھیتو کھیتو چا چتو چتو بچھے چلے کلا رانٹس پرسوس چلے کلا نس مشین پیموس مگر یوس چن شین پیوان ونکہ نس لوگن کمی کمی شین یا جنگلس مز مگر گامس مز آسنی شین پیموت میں چھ باسان آز گسے بھی یتھے کن گامس مز بوچھے اور ماس کا انسان یا بڑ بڑ بانا سو تولیت باس کھمان یتی ناسان ہو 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 مے چھ سمجھی ون شین کیا چھ پیوان نت چھ ونکینس چلے کلان چلان پرس اس چلے کلانس مز واریاہ شین پیمت یہ چھ شینی کن نون مے چھ باسان بہ گسے جنگلس مز بہ انے زیون کیاز اتھ چھ گر زیونے اگر یتھ شین لوگن مے کڑ زنان گر شینس مز پت دپ نیر ان زیون جنگل مز امے موجب گسے بہ ونکینس جنگلس مز بہ انے گوڑے تھاوے بہ زیون واریاہ انتھ پت پینی زیونے انن پاکسا پانا بہ نیر ونکینس جنگلس مز جلدی جلدی مے گژھ ژیر پت مے چھ اور جلدی واپس یو اوتانیت اوس جنگلس مز پیوان شین مے دوپ گامس مز تم آس پیوان مگر بہ اوسس ونیتھ گامس مز یتھ چھن کہین شین پیمت مے چھ باسان بہ وچھے وا یوکنی ماس کا انسان سوئی کھمن بہ کیاز مے لج واریاہ بچہ ہے ہو کیا چھ کس تانیت نفر پکان نیل پلو لگت امس کت چھ گسن ہے مے چھ باسان امس چھ زرا یپری جنگلس مز گسن یین یور امس ہا بہ یہ رٹن بہ یتی نسن باس نمن جنگلس مز کھمن تتی نسن الی ہا کیا بلایا ہوتی نسن کھڑا کرہین بلایا ہش اے مے چھ باسان یہ چھ زرا چلے کلا رانٹس او خدا یا رانٹس آ زرا ہو کیا مے چھ باسان بہ چلے واپس کیاز اگر امس رانٹ سی مے کن نظر پے یہ رانٹس سید مے پت یہ کھی مے یتی نسن اے بنا ان زونی بہ ان بیگ ساتن جنگل مز زون بنا گس سمت کیا جنگلس مز اور اچھا رانٹس ہو کیا یوکنی پکا یہ چلے کلا رانٹس پرس تے اسی چلے کلا نس مز دو ہو دو یوان یو ہستی چھ چلے کلا چلے کلانس مز یوکنی اے ہو مونیو کیا چل واپس مے چھ باسان اے وشنس بزرا اے مونی امس گوشک ات نسن چھ رانٹس کھڑا اے یا واپس چل مے چھ باسان بسے دے امس پتے جلدی جلدی برٹ نے مونیو اڑوتے کیا جی چلی پت پت ہکن بہ کہن انسان کھیت ون کیا چھ مے موقع ون کیا ہکن بہ آرام سان کھیت پاک سے پانا بسے دے امی جلدی جلدی پتے رٹ نے بہ ایتی نسن آز تراوت نہ ژ بہ یل کہین ژے گئی شک رنٹ سی پینی زیرا نظری مے وچمک ژ گوڑے بوسے ژے زاگی روزت مے دوپ ژ یک یپری بہ کھمت ژ مگر یل ژ ژلک تمی سات ژوچ مے بہ دو بہ سدے ژے پت نت لگک نہ ژ مے اچھی و روٹ مک ژ مے و تراوت نہ ژ بہ کہ و مارت ژ بہ یتی باس نما جنگلس مز کھمت تتی نسن پنی گوک مز کیاز مے چھ تیل تہ نون تہ اونمت آز لگ مے مز نہ رٹ سی مسی مے مے کھی ہے مے ترا یل مے دی آز معافی مے اوس جنگلس مز زیون اننی گژھن ہے مے دپیا زنانہ دوپن جنگلس مز گژھ زیون ان کیاز یتھ ہیکی و شین پیتھ آز چھ چلے کلان چلان ہے مگر مے پی ہتی نسن ژے کن نظر ییل مے ژ وچ مک رٹس توے ہے ژلس بہ با کھوتس ژے ہے کیاز ژا ہیکی و پرات ساتن چلے کلانس مز تمی موجب سوچ مے یا چلے کلان رٹس ہے مے مے کھی
مےٚ دی مٔنٛزۍ علی ہے چِلَے کَلا رٲنٛٹَس آمٕژ چھےٚ بہٕ ٲسٕس اوٚتانٮ۪تھ سونٛچان چِلَے کَلا رٲنٛٹَس چھَنہٕ یِہُس نٔنی مگر چِلَے کَلا رٲنٛٹَس ہُہ کیٛاہ آمٕژ چھےٚ أمۍ مےٚ گۄڈنِکے دۄہ اَتہِ اِنسان روٚٹ ہے أمۍ کُس نَفر بِچور روٚٹ اَتٮ۪ن نَسَن مےٚ چھُ باسان بہٕ کَرَے اعلان گامَس منٛز بہٕ دَپَے سارنٕے گام والٮ۪ن دَپَکھ رٲنٛٹَس آیو گامَس منٛز تٔمۍ نیوٗ نَفر اَکھ جنٛگلَس منٛز سٲری نیٖرِو نٮ۪بَر کیٛازِ أمِس رٲنٛٹسٕے ژھٕنَن مٲرِتھ یہِ چھےٚ یِوان پرٛٮ۪تھ ژھٕنَن چِلَے کَلانَس منٛز یہِ رٲنٛٹَس پَرُس تہِ ٲس یہِ چِلَے کَلانَس منٛز أمۍ نی پَرُس تہِ واریاہ اِنسان پاکھ ژےٚ پانا بہٕ کَرَے وٕنۍکٮ۪نَس اعلان